رب دپن زار چھ حرام، شراب چھ حرام. کشیر من چھ ساری کھوت زیادہ زار گندن یو، کشیر من چھ ساری کھوت زیادہ شراب چن یو. برو از گامس من کنی جائی کھوڑس وڑس من شراب بوتل لبن سوری گام اس گسن پریشان، گامس من آئی شراب بوتل لبن. اللہ تعالیٰ گوسن پیٹھ کیا نوزل کرن کیا عذاب، گامس من لبک شراب بوتل. آج تو گلیوں میں پیا جاتا ہے، آج تو گلی گلی بھیجا جاتا ہے. بیچنے والا کون؟ مسلمان. پینے والا کون؟ مسلمان. نفع کھانے کا والا کون؟ مسلمان. آج گلین گلین میں شراب کن یوان چن یوان کہنی بستی چھن امی بروئی نش محفوظ، بلکہ تہنزی بستی تہ آس نا امی بروئی نش محفوظ. جوا تو آج گھر گھر کھیلا جا رہا ہے، گھر گھر زار گندن یوان. صرف چھ وی طریقہ الگ، کانہ چھ پٹن گندن، کانہ چھ گھر آن لائن موبائلس پہ گندن، فرق چھ یہ، لیکن جوا جوا ہے، زار چھ زار. اور یہ کور اللہ تعالیٰ حرام، یہ ہیکو نس حلال بنائت، پن پان انٹرٹین کرن خاطر ہیکو نس حلال بنائت کی. رب دپن امن چیزن من چھ پانچ خرابی، شراب اندر، زار اندر، پانچ خرابی چھ اتھ من. نمبر اخ امیک ذکر کرو مے انصابن سۭتۍ، بتن سۭتۍ. شراب تو زار ذکر چھ رب بتن سۭتۍ کران، یہ کیژا بڑ خباست چھ. نمبر زٕ رب دپن یہ چھ رجس، رجس گئی سا گندگی یم نش طبیعت چھ کراہت کران محسوس. شرابس نش چھ کہن یژھان بہن، سری چھ امس نش دور ژلان، طبیعت چھ پسند کران کی امس نش بہن. رب دپن یہ چھ رجس، یہ چھ دویم خرابی. یت تریم خرابی عمل شیطان، یہ چھو شیطان سنز عمل، یہ چھو نہ رحمان تو امیک اجازت دیوان، یہ چھو شیطان سنز عمل، رحمان چھو نہ تو امیک اجازت دیوان، رب چھو نہ تو امیک اجازت دیوان. مگر ام باوجود چھ اس یہ عمل شیطان بجانا، خوشی خوشی بجانا. اس چھن ام باوجود شیطان خوش کرن، رحمان چھن نہ رس.